نو اَکہِ اَندٕ روٚٹُس ماجہِ تہٕ بیٚیہِ اَندٕ روٚٹُس زَنہِ۔ ژٕ سونٛچ مےٚ کیٛاہ بَنہِ، ہَتو ژٕ سونٛچ مےٚ کیٛاہ بَنہِ۔ نو گژھٕ نا بہٕ باورٕ تہٕ لایہِ نا بہٕ کَنہِ۔ ژٕ سونٛچ مےٚ کیٛاہ بَنہِ، ہَتو ژٕ سونٛچ مےٚ کیٛاہ بَنہِ۔ وۄنۍ ترٛاو ژٕ، صُبحن چھُس بہٕ 9 بجہِ درٛامُت، میٛانہِ یِمن گرٕ والٮ۪ن ما چھُ احساس؟ شُرۍ چھِ مےٚ زٕ، یورَے دِنۍ لایق ڈایریکٹ۔ ژٕ وٕچھ صُبحن کٔژِ بجہِ چھُس بہٕ درٛامُت، نیرِ ہن نا۔ یہِ دِ نظر لالٕنۍ وراثت۔ لال ییٚلہِ درٛایو نیران نیران ترٛایے أمِس سایکل، دَپیٛان دۄد کٕنکھ یَتھ پٮ۪ٹھ۔ اَدٕ با یِہوٚے لُکن پھسے گاڑِ گُرۍ، مےٚ پھسیو سایکل۔ وۄنۍ لالا، لالا نٮ۪بر نیر، نٮ۪بر مٲدانس منٛز لالا۔ گٔے نار۔ چھُنہ سوا، بہٕ آس گۄڈٕ أنٛدرٕے۔ نہ مےٚ ٹٮ۪نٛٹ پیٚیہِ ؤسِتھ، بہٕ چھُس صُبحن درٛامُت 9 بجہِ۔ یِمو پانہٕ أنٛدرٕ کَنہِ ٲسۍ سۭتۍ۔ یہِ سونٛچہٕ ہن زانٛہہ ہتو مول آے نٮ۪برٕ کَنہِ، أمِس آے تۭرِ سۭتۍ گوٚو۔ کیٛاہ دٔلیٖل مول، ژٕ کیٛاہ چھُے تیزر؟ کِہیٖنۍ نہ، لَگیو پَڑٕ، پَڑٕ لَگیو پَڑٕ۔ ہتا بہٕ چھُس دَپان، ژےٚ اگر میٛٲنۍ وَس تہِ لَگی نا، سۄ تہِ لاگَے بہٕ۔ نا مول، نو تیوٗت بہٕ چھُس دَپان، مِلہِ بدلہٕ اگر ژےٚ میون خوٗن لَگی نا، قلم دوات کَرٕ بہٕ پنٛنِس خوٗنَس۔ مول، اَتہِ کَرِ ہا کٲم، اَتہِ دِہَکھ رۄپیہِ 1000 کھنٛڈ۔ کِتاب چھےٚ اَننہِ؟ نا، نا، کِتاب نہ چھَم نہٕ اَننہِ، ضوٚرَتھ اوسُم رۄپیہِ 1000۔ ٹیوٗشن فیٖس ہا، ٹیوٗشن تا لَچھ دِمَے، لَچھ، لَچھ نِمَے۔ بہٕ ہٮ۪مہٕ ٹیوٗشنٕے مٔلۍ۔ مےٚ نہ حظ چھُنہٕ ٹیوٗشن فیٖسٕے، مےٚ حظ چھُ رۄپیہِ 1000 ضوٚرَتھ۔ پَلو، پَلو ہتا باورا، چانہِ موٗجوٗب اَنہٕ بہٕ تِم ہُم کٲم نیٚبرِم پشمیٖن، پشمیٖن۔ مول، بہٕ چھُس ووتمُت 9 بجہِ ژےٚ سۭتۍ، بہٕ اوسُس تَنہٕ پٮ۪ٹھ وۄنۍ ییٚتھۍ کاپی کران ہورٕ یورٕ۔ آز چھُ ہیپی نِو یِیر، مےٚ چھُ پارٹی بناونہِ گژھُن۔ پہلگام چھِ أڑۍ، سرینگرٕ چھِ أڑۍ، گُلمرگہِ چھِ أڑۍ، ڈوڈا کشتواڑ چھِ أڑۍ، گوڈوَن چھِ أڑۍ، چھتہٕ بل چھِ أڑۍ۔ وۄنۍ بہٕ تہِ گژھٕ ہا کُنہِ جایہِ، کرٕ ہا بہٕ تہِ شٲمِل۔ دَپان بیکل ہبا چھُکھ۔ کیٛاہ حظ چھُ؟ ہتا وٲنٛسہِ گوٚوُے ؤری کم، ژےٚ پزی وَدُن تہٕ ژٕ چھُکھا دَپان بہٕ مناو نِو یِیر؟ وَلہٕ وۄنۍ مول لگے۔ ہتا اَمہِ نِش گوٚو ژٕ ما چھُکھ باورٕ گوٚمُت؟ تُل وۄنۍ لگے۔ کیٛاہ دِمے ژےٚ بہٕ؟ نو، یہِ گوٚو مردس پٮ۪ٹھ کَن مناوُن پتہٕ بوٚڑ دۄہ۔ 1000 رۄپیہِ۔ ہتا اورٕ چھِ حالت خراب۔ وَلہٕ وۄنۍ اشرفُن کھوٚر تی نا۔ بیٚیہِ چھِ أمِس اِسمالُن تہِ۔ مگر لگے ؤنِتھ وار وار گٔے زِ کیٛازِ؟ وَلہٕ کِمو ہٮ۪ژ ژٕ پریشٲنی۔ یہِ چھُ، آز چھُ نوٚو ؤری، ویسے یہِ ہاو چھُ ویسے گوٚو۔ ہتا، یہِ ہاو کھورس بہٕ کَشَن کیٛاہ؟ اچھا ٹھیٖک، مےٚ ہا دوٚپ نیوٗتھ ما کینٛہہ۔ رَٹ مول کاکُد۔ پیوٗر، یہِ تہِ لگے، یہِ چھِ بِل، یِم چھِ پونٛسہٕ بَرٕنۍ، اگر یہِ ہٮ۪کھ پانَے بٔرِتھ۔ بہٕ گژھا؟ نیر گژھ خۄدایَس حوالہٕ۔ بہٕ چھُس دَپان، یُتھُے مول گژھِ آسُن سارنٕے یُتھ مےٚ چھُ۔ ہتا لگہِ یُتھ مےٚ واتان چھُ۔ کَتھ کَرِ تیٖتۍ خانٛدر، ہٮ۪کہٕ نا پوشِتھ، بہٕ نَے پوشَن أکِس۔ مےٚ وَنیٛاو ہُمِس أکِس تہِ وَلہِ کھا، دوٚپُن نہ بہٕ یِمٕے نہٕ۔ تٔمۍ مونُے نہٕ۔ سُہ نا یی نہٕ، نہ، سُہ چھُ عٲقٕل، سُہ چھُ عٲقٕل بیکلا، تٔمِس چھِ پَے۔ بہٕ ہاو گژھے تیٚلہِ۔ تٔمِس چھِ پَتہ۔ کیٛاہ چھَس پَتہ؟ تٔمِس چھِ پَتہ کہِ اورٕ کیٛاہ ماحول چھُ، گژھِ جان۔ تہٕ لَگہِ مول، بہٕ ہاو نیرَے۔ نہ با، ؤژھ یا بہٕ ترٛٹھ۔ نہ، ژٕ مےٚ نیٚبرۍ کِنۍ باسیکھ اَصٕل اِنسان، ژٕ مےٚ باسیکھ جان، ژٕ أنٛدرۍ کِنۍ عرفی جاوید چھَکھ۔ نو مول، یِہوٚے چھُ لَگان، پارٹِیَن منٛز چھُ یِہوٚے لَگان۔ ہتا، یہِ چھو پارٹی پیٚیو کسٹمر، نہ مےٚ تہِ چھُ کم زیادٕ۔ نیر وۄتھ تھوٚد، وۄتھ۔ پَتہٕ گژھِ نو ڈیٖسنٹ لٔڑکہٕ باسُن۔ وۄتھ تھوٚد۔ بہٕ نیرا؟ نیر۔ تہٕ لَگہِ مول۔ ژٕ کیٛاہ گوٚژھ کیٛاہ میٛانہِ خۄدایا، کۄس وَتھ راورٲوٕتھ یِمَن لونٛڈَن أزکٮ۪ن۔ آ، مٲلۍ دِتۍ 1500۔ مول، آز کھٮ۪مَے 1500 گٔب، آز لگاوَے پارٹی۔ تھاو ژٕ نظر۔ ہتا، ہتا، ہوکھا کَتہِ چھُ بوڑا؟ اما تٔمِس دِمہٕ بہٕ نظر، سُہ ما چھُ وُنہِ تٔتۍ؟ نہ با، اوس وبا، بٮ۪مٲرۍ پیٚیہِ وبا، زَن ہا با چھِ اَژان لیٹرِن منٛز۔ ہتا، ہتا، تھوٚد وۄتھ، ہتا گوٚبریا، ہتا باورَے کٔرِتھ، ہتا گوٚبریا۔ تھوٚد وۄتھ، یہِ دِ نظر یِمَن، یَتھ بٕتھِس حظ چھی بَنہِ وِزِ زَن کھۄر پَنہِ۔ ہتا گوٚبریا۔ ہتا یہِ کتہ، یہِ کیٛاہ گوٚو ہتا؟ یہِ کتہِ چھُے ماز کھورا؟ ہتا ژےٚ کیٛاہ گوٚوُے ٹوٹھٕ صُبحٲے صُبحٲے چھُکھ ژٕ ڈِسٹرب کران؟ نہ دِ شۄنٛگنہٕ، نوٚو ؤری ہے۔ ہتا 11:30 بجے، 11:30۔ بہٕ چھُس دپان ہتا کتھ، ہتا نوٚو ؤری چھُ، سُلہِ وۄتھ۔ وۄتھ سرٛان کر۔ ٹوٹھٕ چھُ نوٚو پرُسے وسان سُلی، پتہٕ کیٛاہ کھوٚر مےٚ؟ نہ، یُہُس وۄتھ ژٕ سرٛان کر۔ سرٛان نہ کرے۔ ہتا، رَٹ یِم 500، ہتا پھکھ، بہٕ لایہِ ہا نا ژَنٛجہِ زٕ، مگر ییٚلہِ نہٕ اَتہِ اِنسانَس مَنٕے آو۔ یہِ گوٚو رۄپیہِ 1000۔ اگر ژٕ مےٚ زُو، مےٚ ژَٹھ جایداد منٛز ناو، مگر سرٛان نہٕ۔ ہتا وۄتھ تھوٚد، ہتا آز چھُ گرم آب، مےٚ ہاو کرنو گرم، رَٹھ 1500۔ ہاو؟ رَٹھ بہٕ 1500۔ نہ، 1500 تہِ دِتِم ترٛٹہِ ہِنٛدی، یورٕ دیُت مےٚ 1000، اورٕ دِتِم 500۔ کیٛاہ کَرِ مول، کیٛاہ کَرِ مول؟ وۄتھ لَگے کر سا، تہٕ بہٕ چھُس دَپان کیٛاہ پھکھ ژَلہِ تہٕ سۄ سُمٮ۪ل چھےٚ یِوان، سۄ سُمٮ۪ل۔ اَتھ چھِ وَنان گانٛدِ وباد۔ ژٕ وٕچھ کیٛاہ کوٚر چِلَے کلانَن، مٲنٛزَس چھُ پٮ۪وان بَناوُن بَتہٕ پٲٹھۍ۔ ہتا تَلہ وۄتھ تھوٚد۔ ہتا ٹوٹھا، بہٕ تہِ چھُس چونُے نیٚچوٗ، ییٚلہِ نہٕ ژےٚ ہیوٚکُتھ سرٛان کٔرِتھ، بہٕ کَتہِ زَن کَرٕ؟ وۄنۍ چھُ رۄپیَس 500 ہُنٛد سوال۔ 500 چھِ صُبحٲے صُبحٲے، آز وَنٛدَس منٛز 500 زینٕنۍ، یہِ گوٚو واریاہ چٲنی درٛے۔ بہٕ ہاوَے ژےٚ ٹرٛک۔ یُتھ مولس گژھِ شک، نیٚچوٗ چھُ کران سرٛان۔ مول، مگر آب کیٛاہ ما چھُ تُرُن زیادٕ؟ او ہو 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 ہو۔ اے تۭر، اے تۭر، اے تۭر۔ ہتو اِنسان نَے اَتھٕ ہٮ۪کان چھٔلِتھ، کھۄر کوٚت چھٔلہِ تہٕ سرٛان کوٚت کَرِ؟ مےٚ باسان، وۄتھراوو بُتھ، تولی گٔے کَلَس، یُتھ مولَس باسہِ اَوا ٹھیٖک چھُ۔ بسم اللہ۔ ہتو مولہٕ بٕلوَر 40، بٕلوَر 40، کانٛگڑِ 50۔ ہتو، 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 بہٕ کَتھ تاونَس لوٚگُس صُبحٲے۔ نبا، ہا، کوٚرُتھ سرٛان؟ نہ، یہِ اوس چٲنۍ چال۔ مگر پھکھ ہیوٗ کیٛاہ با چھُے بیٚیہِ یِوان، خبر کَمہِ پھکھ لَد صابنہِ سۭتۍ کوٚرُتھ۔ ژٕ کر کٲم، یہِ چھے میٛٲنۍ کانٛگٕر۔ نیر نٮ۪بر کَنہِ چھُے نار زال، تٔتھی یَتھ تہِ ترٛاو نار رَژھ۔ یَن شیٖرِتھ۔ لگے۔ نہ، مےٚ دِژ گۄڈٕ وٕشنیر۔ تٔتھی کَرٮ۪کھ وٕشنیر، ژےٚ گژھی پھٹ پھُکار وۄتھی ژےٚ تَتٮ۪ن گرمہٕ۔ وۄنۍ اِنسان اولادِ صالح آسہِ۔ تہٕ نیر، راے لگے، راے لگے۔ مےٚ لٔج نتہٕ گوٗلۍ ہِش تۭر، وۄنۍ کَرٕ بہٕ چانہِ موٗجوٗب۔ نیر وۄنۍ نہ، تۄہے خۄدایَن چھُو رٕتۍ کٔرمٕتۍ۔ نہ، پننہِ أکِس ژھٕن بَلایی، گۄڈٕ گژھِ ٹوٹھنہِ یِنۍ شیرنہٕ، کیٛازِ پننہِ أکِس نِبہِ۔ ٹوٹھنہِ چھُ مےٚ مسلہٕ، کیٛازِ ٹوٹھ سٕے چھُ مےٚ پٮ۪ٹھ زیادٕ بروسہٕ۔ یہِ گٔے پننہِ أکِس ترٛاوٕنۍ رَژھِ ہنا، مگر ٹوٹھنِس ترٛاوٕ بہٕ ٹھوٗلہٕ کاکُد۔ کیٛازِ ٹوٹھَس چھِ لگان بِچٲرِس پَتہٕ ژیٖرۍ تہِ ضوٚرَتھ، ہورٕ یورٕ تہِ، مٔشیٖد منٛز تہِ، باقٕے چھِ۔ نہ، اَسہِ چھِ لونٛڈٕ کھرٮ۪ن ہِشی کَتھا۔ ٹوٹھ سٕے گژھِ کانٛگڑِ ہن آسٕنۍ تیز، یہِ ٹوٹھٕ۔ لگیو، ہے لگیو، ہے لگیو، تہٕ تُہۍ چھِو مےٚ پَن، تُہۍ چھِو مےٚ، ہاں؟ تُہۍ چھِو مےٚ تِتھۍ شُرۍ، بہٕ چھُس دَپان مےٚ، یہِ آو چھُ سۄے کانٛگٕر دَزان، اَتھ کیٛاہ گوٚو؟ یہِ کیٛاہ کوٚرُن گوٚبریا؟ نہ، مےٚ دِژایَس وارٕ وارٕ یورٕ تۭر۔ اَتھو، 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 گوٚبریا۔ ہَتو، ژےٚ ما چھُے أنٛدرۍ۔ یہِ ہو چھِ یہِ نہٕ بٔے ژھاوراوان۔ گوٚبریا، تھاو لگے، یہِ حظ چھِ وایِٹ گیند وۄتھان ژَندَر۔ وٕشنیرا کر ژٕ۔ اَدٕ بہٕ چھُس دَپان، بہٕ کیٛاہ بہٕ کھٮ۪مَتھ وۄنۍ؟ بہٕ کیٛاہ بہٕ کھٮ۪مَتھ؟ مےٚ وَن ژٕ اَکھ چیٖز ٹوٹھ۔ سانہِ یۄس یہِ کانٛگٕر، تَتھ چھُنہٕ کَنٕے۔ یِم کٕمو ورلڈ کپ؟ تۄہہِ یِم کٔرِو، یِم کار اَدٕ أکہِ دۄہ دِکھ کَن۔ یِم کٕمو ورلڈ کپ چھِ ژےٚ زیٖنمٕتۍ؟ اَکی اَکی اَندٕ گُنڈٕ چھِ کٔرمٕتۍ، یِمے کار وَلا اَتھ سۭتۍ۔ تم پیو تو گنگا جل ہے یہ، ہم پیے تو ہے یہ شراب، پانی جیسا ہے ہمارا خون اور تمہارا خون۔ ہیلو ہمشیر، سوری، سوری، سوری۔ ژٕ کوٚت درٛامُت سوٗٹا بوٗٹا لٲگِتھ وۄنۍ؟ ہہ؟ مگر اَکھ کَتھ وَنَے، سَجَن کیٛاہ چھَکھ رٕژ چھےٚ؟ دَوا ما چھَکھ؟ ہم شرابی ہے تو کیا ہوا؟ ہمارے پاس بھی دل ہے، ہم لٹیرے نہیں ہے۔ Hello brother, hello brother, hello brother. کیٛاہ لگیا؟ ژٕ چھُکھ بھائی ٹھیٖک، اَصٕل پٲٹھۍ؟ رَٹھ ژٕ پٮ۪گا۔ کیٛاہ گوٚو؟ رَٹھ ژٕ دوا رَژھا اَکھ۔ یہِ کیٛاہ ہاو؟ اے، شراب ہے، کوئی میخانہ نہیں۔ تم دوا پیو، ہماری طرح۔ گوٚبرا، کیٛاہ گوٚوُے؟ چمو چوٚوُتھ؟ کوٚت چھُکھ یار ژٕ؟ وَن بویا، کیٛاہ دٔلیٖل چھےٚ؟ ہتا کٔرنی آز ہرباد، ہتا گوٚبرا۔ اَسہِ گٔے نیت وُمبرِ صاف، اگر میون مول وٕچھِ، سُہ چھُ یاوَے۔ اے بایا، اے ژےٚ کیٛاہ گوٚو؟ ژٕ چھُکھ لایان بایا، اے ژےٚ کیٛاہ گوٚو؟ ہتو، أسۍ اے بایا۔ سون خاندان ناو زانہِ ہا نہٕ أسۍ۔ اے، ژےٚ لٲگِتھ پَلو۔ دامہٕ دوا ییٚلہِ أسۍ چٮ۪وان اے، ٲسۍ، ژےٚ لٲگِتھ پَلو کَڑٕنۍ یار۔ ژےٚ کیٛاہ گوٚوُے؟ دوا۔ اے، بہٕ اوسُس ژےٚ ضروٗرت دوا۔ میرا دوا مجھے دو۔ ژےٚ کھیوٚو دوا۔ میرا دوا مجھے دو۔ کھکھٕر دِمے گامَس تہٕ۔ بہٕ نہ ہٮ۪کَے گٔژھِتھ، مےٚ گوٚو شراب سۭتۍ وَزن۔ اَتھ پٮ۪ٹھ لگا۔ بھائی، سوٲرۍ چمے۔ لو نا، چےٚ تھوڑا سا ژٕ، ژےٚ میلی گریوٹی۔ ژےٚ گژھی وٕشنیر۔ کتہِ مےٚ گریوٹی؟ مول، بھائی۔ مےٚ مول موٗدمُت۔ ہتا بہٕ چھُس زِندَے۔ کیٛاہ گوٚو یَتھ اوس یہِ ترٛٹھ؟ ہتو گام وٲلِو چھِو وٕچھان۔ گام والٮ۪ن وٕچھِنۍ تمام۔ یِمو ووت وُمرِ وٕچھان تمام۔ اوہ، انکل، ایسے ہاتھ مت لگا، ژٕ زانکھ مےٚ۔ کھٔژ ہارٕ رۄپیہِ 1000۔ ژےٚ چھےٚ پَے مےٚ کُس چھُ مول؟ تاوَن۔ او، رونے دھونے نہیں ہے۔ انکل، مےٚ چھُ مول انجینئر، بہٕ وُڑاو پننِس مٲلۍ سٕنٛدۍ پونٛسہٕ، ژٕ کُس؟ ہتا چٲنۍ مٲلۍ نَے وُنِس تامَتھ لٲجمٕژ سیٖر کُنِس۔ مےٚ دِتۍ مٲلۍ 1500، مےٚ چھُ دوا تہٕ ژےٚ کیٛاہ؟ ہتا۔ آ، ژےٚ چھُے ٹینشن، ژےٚ چھُے نہٕ بتہٕ دیُن مَتہِ۔ مَتہِ بتہٕ آے، بہٕ کھٮ۪مٕے نہٕ۔ ہتا بہٕ ہسٕے مول، ہتا میانہِ کتھا وۄنۍ کَرِ تو ڈاکٹرن۔ مےٚ مول مہٕ وَن، مےٚ مول مہٕ وَن، مےٚ چھُ مول پَنُن۔ ہتا بھائی پننُے، بہٕ کیٛاہ وۄپَر چھُس یا؟ میرا باپ میرا اپنا۔ مگر شراب چٮ۪تھ اوس مےٚ بوٗزمُت کیٛاہ کیٛاہ گژھان، مول تہِ چھُنہ یِوان پرٛزناونہٕ، موج تہِ نہٕ، کٔرنی یِوان۔ او، بھائی، او، لایمو۔ بہٕ دِمے دٲرِتھ وۄنۍ بیل کلس۔ اوے، آو چھُ تٔکی۔ بیل دِمے دٲرِتھ۔ بہٕ گژھٕ جیل۔ بہٕ کرٕ قتل پان۔ بہٕ گژھٕ شاپنگ کرنہِ جیل۔ بہٕ یہِ تر اپور۔ در۔ ہم پیا، تم کیا کرے گا؟ ہم دارو روپیے گا، دارو۔ آے میانہِ خۄدایا، کِہیٖنۍ چھِنہٕ یَتھ ہٮ۪کان یَتھ وَندَس کٔرِتھ۔ خٲلی چھُ بِہُن، خٲلی بِہُن۔ ہتو گوٚبریا، فیلو گوٚو۔ کُسو؟ ہتو، ہا اوسُے پکان بوے یورٕ، تٔمۍ چھُے چوٚمُت شراب۔ ہتو، نہ چھُ سُہ مے پرٛزناوان بوتل اتھس کیٛاہ، پلو نٮ۪بر کٔڑِتھ، ہمیں شراب پیئیں گا، کینٛہہ تام، کینٛہہ تام۔ غلطی چٲنۍ۔ ہتو۔ غلطی چٲنۍ۔ نہ، مےٚ کیٛاہ؟ ہتو، ژےٚ کیٛاہ؟ ژٕ بوز، نہ گۄڈٕ بوز۔ یِم تہِ راتھ دوا دارو چوٚو، تِمو کتہِ أنۍ تِم پونٛسہٕ؟ مٲلۍ ماجہِ دِتِکھ نا؟ ہتو دِمہوکھ نا وۄنۍ، اگر نہٕ دِمہوکھ، ژوٗرٕ چھِ کران پتہٕ یِم شُرۍ۔ اہن، أسۍ چھِ پنٕنۍ کِنۍ دپان فیسلٹی روزٮ۪کھ، رۄپیہِ 10 گژھنکھ روزنہِ چندس۔ اہن، دوا چیٚیہِ مول موج انہِ کھاہ بلاے۔ مول موج کیٛاہ کرٮ۪کھ امہِ کھۄتہٕ؟ نہ، رۄپیہِ 10 چھِ أسۍ دِوان، أسۍ چھِ دپان تُہۍ گژھنو روزنہِ چندس۔ ہتا۔ أزیُک زمانہٕ چھُ ماڈٲرٕن، کُنہِ جایہِ ما آسہِ وۄنۍ، کُنہِ جایہِ چھِ لگان رۄپیہِ 10، چھا پاے تُہۍ کٕمن دادٮ۪ن دواہن لٲگِو؟ نو، بہٕ کتھ پٮ۪ٹھ رَٹہٕ؟ اہن، یہِ چھُنہ اَسہِ پنُن سیٚزر۔ نیر نٮ۪برٕ کَنَتھ۔ تُہۍ چھِو پَنُن حجر، تُہۍ چھِو چٮ۪وان دوا، ہتو اَسہِ ہے دِتی 1500، نیر کر شاہی، نیر کھٮ۪مو چھُ گُلۍ۔ اہن، مےٚ ٲسۍ دِوان پانٛژھ رۄپیہِ، پَتہٕ اوسُس گژھان بہٕ یور۔ پَتہٕ اوسُس اَنان تِم وَل وَل پَل وَل تِم۔ ہتو، بہٕ چھُس یہِ تی وَنان، نٮ۪برٕ کَنہِ چھِ نِوٕز یہِ ہسا یہِ وٲلۍ نا۔ نٮ۪برٕ کَنہِ چھِ نِوٕز وٲلۍ۔ اچھا۔ گژھ، یِمَن چھُ کیٛاہ تام نِوٕز ژےٚ نِش رِپوٹ ضوٚرَتھ۔ گژھ دِکھ۔ کیٛاہ حظ یِوان اورٕ یورٕ مےٚ نِش؟ تو چونُے چھُ چلان، چونُے چھُ چلان وٕنکیٚن کٔشیٖرِ۔ غلط۔ جڑ چکے ہیں ہمارے ساتھ عبدالرشید بے قدر صاحب۔ بے قدر صاحب، کیا بتانا چاہیں گے اس نئے سال کے موقع پر؟ السلام علیکم ورحمۃ اللہ۔ میں، دیکھو، نیا سال آ گیا ہے، ہمیں اپنے آپ کو دیکھنا چاہیے، کہاں ہمارے پاس کوتاہی رہی ہے پچھلے سال، ٹھیک۔ وہ درست کریں گے۔ لیکن میری اس کے ساتھ ساتھ ایک اپیل ہے، یہ جو آتے ہیں باہر سے ٹورسٹ، ہاں، ٹورسٹ، ہاں۔ ٹورسٹ جو آتے ہیں، ان کو ہمارا ایک ہے سندیش، ہاں۔ کہ آپ آتے ہیں، آتے ہو، کرو انجوائے، کوئی بات نہیں۔ کوئی بات نہیں، ہم کو بھی، ہم دل تسلے، ہم آپ کو جگر میں جائے کریں گے، لیکن شراب مت پیو ادھر۔ یہ پاک زمین ہے، ہاں۔ ادھر شراب نہیں پیو۔ Not allowed شراب۔ ٹھیک۔ یہاں پہ شراب الاؤڈ نہیں۔ دیکھو، آپ یہاں آتے ہیں شراب کلس پہ، پتہٕ ڈسکو کران۔ برف میں۔ برف میں۔ ہاں۔ وہ ہم کو مت، ہم کو وہ سر پہ گژھتا ہے، پتہٕ ونے گا کہ کٲشِر چھِ کمیٖن۔ ٹھیک۔ پھر ہم پیکنگ کرے گا شراب کباب۔ ٹھیک ہے۔ دیکھو، ہمارا یوتھ اس سے خراب ہوتا ہے۔ صحیح۔ یور شراب ژانے گا یِمٕے۔ ہاں۔ دیکھو، ہماری جو گورنمنٹ ہے، ہمیں ووٹ ڈالے، ہم کو کچھ نہیں چاہیے ان سے۔ سرکار سے آپ کیا چاہتے ہو اب؟ نہیں، سرکار سے کیا چاہتے ہو؟ نوکری، وہ تو ہم چاہتے ہیں، وہ تو نہ بیچارے دے سکتے ہیں، تِمن پنٕنۍ شُرۍ بیکار، ان کے اپنے بچے بیکار ہے، ہاں۔ وہ کیا ہم کو دیں گا؟ لیکن ہماری اپیل یہ ہے، ہاں۔ یہ جو شراب کارخانے ہے، ڈرگس ہے، یہ بند کرو۔ بالکل، اگر دیکھو، نوکری نہیں دے سکتے۔ نوکری تو ہم کے کیا، ہم کے 35-35 وُہٕرۍ لڑکی ییٚتہِ بِچارِ پشس پٮ۪ٹھ۔ ٹھیک۔ گریجویشن کٔرِتھ، کینٛہہ تام کٔرِتھ، کوئی نوکری نہیں۔ ٹھیک۔ تو اب کیا وہ نوکری کرے گا؟ اب عمر عبداللہ صاحب سے کیا ریکویسٹ، ایک ریکویسٹ کر سکتے ہو آپ، کیا کر سکتے ہو ریکویسٹ آپ؟ عمر عبداللہ صاحب کے یہ ٹویپ، یہِ ترٛایہِ اَسہِ ژےٚ گۄڈٕ آسہِ، وۄنۍ چھِ أسۍ ترٛاوان ٹویپ، یہِ ڈرگس کر تہٕ بنٛد۔ شراب کٔرۍتو بنٛد، شراب کٔرۍتو بنٛد۔ اَسہِ چھُنہٕ چون شیٖن وَٹُن ضروٗرتھٕے۔ تِم ٲسۍ تِمے یِم بیلو سۭتۍ ٲسۍ وَٹان۔ باقٕے کٲشرٮ۪ن نوجوانن خٲطرٕ کیٛاہ چھُو تُہۍ؟ کٲشرٮ۪ن نوجوان نٔو ییٚری چھِ مناوان۔ بوٗزِو حظ، ہتو گوٚبریا، پننہِ وٲنٛسہِ گوٚوٕ ؤری ؤری کم۔ تُہۍ چھِو مناوان اَتھ تہِ خوشی، تۄہہِ اوسوٕ وَدُن ہولہٕ گٔنٛڈِتھ۔ بیٚیہِ چھُنہٕ سون یہِ نوٚو ؤری آسان اَمہِ دۄہ کینٛہہ۔ اَمہِ دۄہ سون چھُ محرمس منٛز گژھان سٹارٹ۔ کوٚت چھُ أزکہِ پٮ۪ٹھَے نوٚو ؤری؟ ہتو گرِ بِہِو گرِ۔ گرِکۍ چھِ دِوان پونٛسہٕ، یہِ کیٛاہ مثال، اَتھ ویٖڈیوَس منٛز دِتۍ مےٚ پننِس نیٚچوِس پونٛسہٕ۔ ٹھیٖک۔ مےٚ دِژاے تٔمِس، مےٚ دوٚپ، نوجوان چھُ، أزیُک لونڈٕ چھُ، أمِس چھُ رۄپیہِ 10 گژھنَس چندس آسنہِ۔ ہوٚتٮ۪ن کھسہِ ریسٹورنٹس۔ مول یژھان میٲنِس نیٚچوِس گژھِ روزٕنۍ نس۔ سُہ کھوٚت بارس۔ نیٚچو دپان، بہٕ کرٕ انجیکشن۔ ہتا زہر باد لدا مول، امہِ سۭتۍ گٔے نا وۄنۍ تِمن لڑکن تہِ چھِنہٕ وۄنۍ رۄپیہِ 10 گرِ دِوان، یِم بِچار شریف سادٕ ٲسۍ۔ ٹھیٖک۔ چھُنہ حظ؟ شُکریہ عبدالرشید بے قدر صاحب ہمارے ساتھ جڑنے کے لیے۔ Thank you so much. بے قدر کیٛاہ سا روٗد مےٚ بٔلۍ۔